Assalamu alaikum wa rahmatullahi ta'ala wa barakatuh. Alhamdulillahi allazi khalaqa al-insan, 'allamahu al-bayan. Alhamdulillahi allazi 'allama bil-qalam, 'allama al-insana ma lam ya'lam. الصلاة والسلام على الذي لا ينطق عن الهوى إن هو إلا وحي يوحى أما بعد قال الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين حريص عليكم بالمؤمنين رؤوف رحيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نسألك الهدى والتقى والأفاف والغنى اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم أعتك ركابنا وركاب آبائنا وأمهاتنا وإخواننا من النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما اللهم اشفنا واشف أمراض الحاضرين اللهم اشفنا واشف أمراض الغائبين رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين कर क्या थर छम सर से पानस कल ना दानस लगी पुरुषान استاد کرینم منز مدانس کل نادانس لگی پرسان کر کیا تھر چھم سرسی پانس کل نادانس لگی پرسان گفل پانو بروٹوی سر
نسو لصغار بنون رهبر قفل بانو بروتوي سر سلسلسارن بنون رهبر سر تراو سجد کر ذات یزدانس کل نادانس لگی پرسان استاد کرینم مز مدانس کل نادانس لگی پرسان حس مارودم اسم جوانی شیطان رودم پانس حس مارودم اسم جوانی شیطان رودم پانس لوگن رحزن فرم ایمانس کل نادانس لگی پرسان لوگن رحزن فرم ایمانس کل نادانس لگی پرسان استاد کرینم مزمدانس کل نادانس لگی پرسان بے شمار حمد و ثنا بے شمار بزرگی برتری اللہ تعالی حق یس اللہ تعالی سون حقیقی خالق تو سون حقیقی مالک یس اللہ تعالی حس نہ الوہیت سندر کان شریک نہ ربوبیت سندر کان سحیم نہ اسماء و صفات اندر تسیو کا لیس کا مصر ہی شیئر اللہ تعالیٰ پن ذات سندر پنن صفات اندر پنن افعال اندر تنہا تیکتا ات سوت سوت اسن بے عدد بے شمار درود و سلام حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یم سٹھا زیاد شان وول تو عظمت وول تہن شان تو عظمت کیا ہے کوس الفاظن اندر بیان کرت تہند شانس تو عظمتس کر پان تعریف حضرت رب العالمین رب فرماون وَإِنَّكَ لَعَلَى خُلُقٍ عَزِيب تو ایشو خلق عظیم کس اعلی مرتبس پہ ٹھوئی یا رسول اللہ صلی اللہ علیہ وسلم تو ایشو اخلاق عظیم کس اعلی مرتبس پہ ٹھوئی
لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم تون تزرت بجر شو توي شو مؤمنين سيت شفقت كرن وول توي شو مؤمنين پر رحم كرن وول توي هو شفيق ترفيق قس هيك انسانيت خاطر اسد تہی ہو رحم کرن وول تہی ہو درگزر کرن وول کس ہیکی انسانیت خاطر ست اچھ اردو شاعر ونن کھا کے اغیار سے پتھر وہ دعا دیتے ہیں کھا کے اغیار سے پتھر وہ دعا دیتے ہیں رحمت عام کا پیغام سنا دیتے ہیں ذکر و سرکار چلے جب بھی جہاں دل میں فکر و احساس نئی شمعیں جلا دیتے ہیں ان کے تذکار کی خوشبو سے مہکتا ہے جہاں جلتے لمحوں کو جو گلزار بنا دیتے ہیں اللہ تعالیٰ عظمت والس پیغمبر سنز عظمت شان پانے کرن بیار وما ارسلناك الا رحمتا للعالمين تو ایشو عالمینن ہند خاطر رحمت یا رسول اللہ صلی اللہ علیہ وسلم ایشو تہند رحمتا للعالمین ہند فیض ایشو تہند رحمتا للعالمین ہند برکت یم جاہل ایس تم بنے علم و حکمت چراغ یم گمراہ تم بنے رشد و ہدایت مینار یم ان پڑھ تو گوار تم بنے تہذیب و تمدن کی بانی تعلم بردار یم ثور تو ڈاکو تم بنے مالک نگران دولت کی محافظ وطن ہند پہرہ دار یم زانی ایس تم بنے عزتن روش کرن وول یم دشمن ایس تم بنے پانوان دوست ہمدرد یم بے وفا ایس تم بنے وفادار یم مشرک ایس تم بنے توحید پرست یم ترن ہتن شیٹھن بتن بروہ کن کل جھکاون وول ایس تم بنے رب سند پرستار تم بنے اکس ربس بروہ کن جکن وول یم فاسق و فاجر ایس تم بنے نیک تو فرما بردار یم کورن زندہ دفن کرن وول ایس تم اس کورن کرن ویس نس زندہ دفن آز تیل تو حرم پاک منسو نبر نیرن نبر کن چھو زمین اک ٹکڑا یل تو تت کن روزن والن پرسو اس ونیو یہ زمین ٹکڑا کیا قبرن ہن نشانات چھو ونت موجود تتن تت کن مقامی لوکن ہن چھو ونن دپن یہ چھو سو زمین ٹکڑا یہ تی دوری جاہلیت اس مزاس کوڑی ون زندے کرن دفن زندے آسے ون کوڑی کرن درگور یم کوڑن زندے دفن کرن والی اس تم بنے سراپا شفقت و محبت یہ محکوم اس تم بنے رب العالمین ملت و اسلامی کی حکمران یہ ظالم اس تم بنے رب العالمین مظلومن ہند حمایتی تے مددگار یہ جہنمی اس تم بنے اللہ تعالی جنت کے مالک تو وارث رسول رحمت سند رحمت للعالمین فیوز و برکات اوے شو کاشر نات خان وانن سلامات اس چھو یہ سو رحمت بنتا مت جہان سمانس وما ارسلناک الا رحمت لل سلامات اس چھوئی سرح مغت بنتا مت جہان سمانس
Salamatas, yasund paygham, layak prat jahanas maz. Az shuwar alu khwanan. Dapan Nabi Rahmat sanz daawat chin na'udhu billah outdated daawat. Hey, az chiln jadid zaman sandar, saino so technology hindis ya daura sandar, chiln sa daawat chiln sudin. Magar galat wanan. Muhammad Rasulullah Sallallahu Alaihi Wasallam Sons Dawat Srat Tabnaq Sa Dawat Cha Azit Tabnaq Qiyamat Ki Subhastam Rozi Tabnaq To Cha Yakin At Pit Yakin Cha Zat Pit Sa Dawat Cha Up To Date Out Date Cha Up To Date Cha Sa Dawat Gai Raat Tilukan Hidayat Divan Az tilukan hidayat divan Qiyamat ki subhastam rozin Luk hidayat ate ame dawat pidha sil kharan Nabi rahmat alayhi salatu wa salam sans dawat Salamatas Yasund paygham Layak prat jahanas maz Salamatas Yasindiyan go Munawar char so alam Sar se kainat sa zulmat Asas Shirk zulmat Bidatan hun zulmat Rasumat badan hun zulmat Gunhan hun zulmat Behayoyi hun zulmat Be sharmi hun zulmat Magar yam Aftab nubuwat go tulu Ye sari zulmat kar kainat Jdur rabbul alaminan Shirki hun zani gad gai na hazdur Rasumat badan hun zani gad gai na hazdur Behayoyi te be sharmi hun zani gad gai na hazdur Tele us nanywan behayoyi A khatun us pannis garas nabarakan jand thawan avyazad Amik maana us Yemis khatun yuhun garas chu yal yus yach emis sit zyadati karin suhe ki kirit Yus emis sit yach mubasharat karin Yus yach emis nishpanin zururat pura karin suhe kpanin zururat pura kirit Hayas os jenaz dromat Sharmi os jenaz dromat Moral degradation of that society must. Moral values is khatum. Magar ya maftab nubuwat gutulu. Allah ta'ala han banu yi maashir. Sharmu hayu hukum. Sharmu haya wal maashir. Allah ta'ala han dutat maashir as kirdar. Allah ta'ala han dutat maashir as izzat. Abu Marsad. Padi usari radiyallahu ta'ala. Ishusu sahabiyya jaleel. Yemiz dauri jahiliyat asmanz ekis khatun yusit najo is sambandus. Yelim islam kur kabul. Yelim rasooli rahmat alayhi salam sans dawat kar kabul. Em sun dil yel munawwar em dawat sit go. Ye karan paanay bayad. Daban ekis rahat sandar chuzbu pakane ki gali maiz me shualo gasan. Ay abu marsad walmin zururat kar poor. Bugus mutawajja me dup mekus alo devan. یلب میں صحیح خاتون یہ میں ست میں دوری جاہیلیت اس میں ناجو اس سمبند اس ناجو اس تعلقات اس یہ میں آز بیعت برائی کن آلو ہے اشتشو برائی کن آلو دیو نیوان اس ننیوان برائی اعلانیا برائی اعلانیا بے حیوئی اعلانیا بے شرم مگر اشتو اس کردار پر اپنا ون بوزو ابو مرسد اس کرن آلو تبن میل نظر دیس یہ سائی خاتون یہ میں آز بیتت برائی کنالو دیون مگر بلوگ سسون نئی خاتون بنا سا حقی یہ برائی کرتا ہم دوپن کیا زی وین کیا شو انگوڑ سوپر ظلمت وین کیا سوپر وچن کس وچن کس سا کنچن وچن ساری لکش پندن گاران اندر رود سوال ست نوان بکوس نوان اخ پانون ایب ونواز کس پانون ایب غسون لوکن وانی اگر پانون ایب بیٹ و لوکن وانی لوک کرنیو بے عزت لوک کرنیو بے قدر امکنیو تہوند عزت دکان پد دکان امکنیو تہوند عزت گر پد گارا یل پانن ایبن ہوند بیان اسو کس بروکن کارن پانن ایب ازو بیان کارن رب العالمین اس بروکن سو شو ستار سو کری وہ توہندین احبان
سو چھو آز تی سانن عیبن پیٹ پننی رحمتی صادر ترویت اگر آز تی اکی سیکنڈ خطر اللہ تعالی پننی رحمتی صادر سانن عیبن پیٹ تھو تولی پوزوینزو اشک ویسی بودی لائق رب چھو پننی رحمتی صادر اس پیٹ تھویت رب چھو سانن عیبن پیٹ پننی رحمتی صادر تھویت توی شیس اکی سکھیکن بوت دیت ابو مرسد رضی اللہ عنہ یہ لوگ امیس خاتونی وننی دوبنیس خاتون پوز شک ونن انی گڑ چھو چپر وچن تشن کون انسانو اندر نوان نکس کونسی پانوناب نوان بکونسی پانوناب مگر ای خاتون بوز میشے دعوت کرمز قبول از دربار محمد الرسول اللہ میشے اسلام کرمت قبول نبی علیہ السلام انش اسلام قبول کرن پت بوز اسلام قبول کرن پت چنیمن بے حیوئی واجنین کامین اس اجازت اسلام قبول کرن پت چن بے شرمیدن کامین اجازت بہکین چین ضرورت پور کرت میشوین اجازت رب سن طرف میشوین اجازت از طرف محمد الرسول اللہ صلی اللہ علیہ آج شی بے حیوئی نینوان سالو کارن سون کردار گسی ہوئی آسون سون کردار گسی ہوئی آسون اشو رب کرن منا اشو منح کرن جناب محمد الرسول اللہ ایکی گنٹی کی مز خوتر ایڈی گنٹی کی مز خوتر دوہ کی مز خوتر حکون اس پن اسلام قربان کرت اس حکون پن ایمان بلی چڑھائیت ایمان اس کریو رچ اسلام اس کریو رچ ظلمت سپر اک خاتون اس جنڈ تھون لگت پنس مکانس اویزان اس جنڈ تھون امس خاتون ہند گھر اس آسان ژوہ گھنٹہ یل یس مرد یسی سہ ہیکہ امس نش پن ضرورت پور کرت حیاس اس جناز کردارس اس جناز مگر یام آفتاب نبوت گو طلوع رب العالمین کریمن کردار سرش رب العالمین کریمن حیا سرش یم بنی با حیا تہ با کردار رب بناو تہ اس تہ با حیا تہ با کردار رب کر تہ اس نش تہ بے شرمی دور رب کر تہ اس نش تہ بے حیائی دور اوی چھ کٲشر نعت خان ونان سلاماتس یسندین گو منور چار سو عالم سلاماتس یسندین گئی مشرف ذریت آدم ہیومن ویلیوز اس ختم انسانیت اس درہم برہم مگر امس انسان اس دیت تذر تہ بجر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یوس انسانیت کے معیار پہ گریومت یہ انسان امس اس انسانیت رامز جانورس تہ امس اس نہ فرق روزمت کہیں فرق اس نہ جانورس تہ امس روزمت مگر محمد رسول اللہ صلی اللہ علیہ وسلم دیت امس یوت عزت تہ وقار یوت تذر تہ بجر نبی علیہ السلام دیت امس سب پوزیشن نبی علیہ السلام دیت امس سو احترام یہ تلن زمین پہ تھود یہ کھوڑن آسمانس عزت دستار ولن امس انسانس سلامات یسندین گئی مشرف ذریت آدم سلامات یہ سن نقشے قدم تفسیر قرآن اگو قرآن بیگو صاحب قرآن جناب محمد رسول اللہ سائنس ٹرمینالوجی مز ون تھیوری تو پریکٹیکل تھیوری تو پریکٹیکل پریکٹیکل محمد رسول اللہ صلی اللہ علیہ وسلم امت موج عائشہ کرن بیان رضی اللہ عنہ تمن آو پرسن نبی علیہ السلام سند سیرتس متعلق تمو ون سوال کرن ول چھک نا قرآن پڑھن کان خلقہ القرآن تہن سیرت چھ قرآن سلامات یہ سن خشے قدم تفسیر قرآن سلامات یہ سن محبت چھ زوتے جان ایمان کم سن محبت گسی آسن کم سن دس جناب محمد رسول اللہ تا
تۄہہِ چھِ پتہ یہِ محبت کوٗتاہ گژھِ آسُن غٲلِب؟ اولادو کھۄتہٕ زیادٕ، والِدینو کھۄتہٕ زیادٕ، مالو کھۄتہٕ زیادٕ، حتیٰ کہِ پنٛنہِ پانہٕ کھۄتہٕ. صحابی آخا در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن والذی نفسی بیدہ، مےٚ حظ چھُ قسم رب العالمین سُنٛد یا رسول اللہ، ییٚمِس رب العالمین سٕنٛدِس دستہِ اختیارَس منٛز میون جان چھُ تٔمۍ سُنٛدُے چھُم قسم، مےٚ حظ چھُو تۄہہِ پنٛنہِ پانہٕ کھۄتہٕ ٹٲٹھۍ. صحابہن اوس نہ نبی علیہ السلام ٹوٹھ کہِ تِم ٲسۍ دعوا کران سٲنۍ پٲٹھۍ، نہ تِم ٲسۍ دعوا تہِ کران، دعوہَس پٮ۪ٹھ ٲس تِم ٲسۍ ہٲوِتھ تہِ دِوان. عہدَس منٛز دِتُکھ ہٲیِتھ، بدرَس منٛز دِتُکھ ہٲیِتھ، خندقَس منٛز دِتُکھ ہٲیِتھ، تبوٗکَس منٛز دِتُکھ ہٲیِتھ، موتاہَس منٛز دِتُکھ ہٲیِتھ. أسۍ چھِ پَنٕنیو زُوو کھۄتہٕ زیادٕ رٲچھ کران جِنابِ محمد رسول اللہ، أسۍ چھِ پَنٕنیو زُوو کھۄتہٕ زیادٕ محبت کران جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ بدر لوٚگ، رسول اللہ صلی اللہ علیہ وسلم وۄنۍ دۄنوَے جمٲژ بُلٲیِتھ، مہاجر تہِ تہٕ انصار تہِ، مشور خٲطرٕ. وَ امرُہُم شورا بینہم، زیُٹھ گژھِ مشورَس ہمیشہٕ کٲم، یہِ گژھِ مشورَس کٲم یُن، سٲرٕے جماعت ژھٕنِکھ بُلٲیِتھ، ہے مشورٕ دِیِو. زٕ قٲفلہٕ چھِ، اکھ چھُ ابوٗ سُفیانُن، بیٛاکھ چھُ ابوٗ جہلُن. ابوٗ جہل چھُ قصد کٔرِتھ درٛومُت بہٕ کَرَن مدیٖنٕچ رِیاست نعوذ باللہ ختم، سُہ چھُ درٛومُت اَسہِ سۭتۍ لڑٲے ژُونہِ، جنٛگ کَرنہِ. ابوٗ سُفیان چھُ پَنُن قٲفلہٕ ہٮ۪تھ پَکان، اور قٲفلہٕ چھُ سٮ۪ٹھاہ زیادٕ مال ہٮ۪تھ، اگر أسۍ تَتھ پٮ۪ٹھ کَرو حملہٕ، اَسہِ میلہِ کثیٖر مال، میلہِ کثیٖر مال میلہِ. اور رۄبَن چھُ مےٚ وعدٕ کوٚرمُت دۄیو جمٲژو منٛز دی اللہ تعالیٰ مےٚ أکِس جمٲژ پٮ۪ٹھ نُصرت. ؤنِو کُکُن چھُ اِرادٕ؟ چھُ صحابہ کیٛاہ ٲسۍ ییٚلہِ تِمن نِش دُنیا اوس نہ یِوان؟ صحابَن ہُنٛد اَصٕل کمال اوس یِہوے، ییٚلہِ تِمن نِش دُنیا اوس یِوان، تِم ٲسۍ دَپان اے دُنیا کَس بدل کٲنٛسہِ تہِ دھوکھٕ، أسۍ یِمو نہٕ چٲنِس دھوکھس منٛز، أسۍ آیہِ کَتھ دھوکھس منٛز، دُنہیٖکِس دھوکھس منٛز. مہاجر صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھُو اَسہِ مشور ہٮ۪وان؟ تُہۍ یُکُن حُکُم کٔرِو، سر خم کٔرِتھ نیرو أسۍ تُکُن. رسول اللہ صلی اللہ علیہ وسلم پرُژھ بیٚیہِ صحابن، تُہُنٛد کیٛاہ مشورٕ؟ بیٚیہِ ؤتھۍ مہاجر صحابہ، یِم لٔگۍ عرض کرنہِ، دوٚپُکھ یِہُنٛد یُکُن تُہُنٛد مشورٕ آسہِ یا رسول اللہ، أسۍ کرو نہٕ اِنکار، چوٗنو چورا آسہِ نہٕ کِہینۍ، یِکُن تُہۍ ؤنِو أسۍ کرو تُکُن رۄخ. ترٛیمہِ پھِرِ کوٚرُکھ سوال، ییٚلہِ ترٛیمہِ پھِرِ یِہوے سوال دۄہرو رسول اللہ، انصار صحابیَن اَندر اوس اکھ صحابی، اوس انصارن سردار، أمِس اوس ناو مقداد بن اسود رضی اللہ تعالیٰ، أمۍ سمجھ نبی علیہ السلام سُنٛد اِرادٕ کیٛاہ چھُ. عرض کوٚرُن تُہۍ ما چھُو سٲنۍ راے یژھان زانٕنۍ یا رسول اللہ؟ اوے چھُو تُہۍ یہِ سوال بار بار، مہاجرو کٔر پنٕنۍ راے پیش، تُہۍ ما سٲنۍ راے یژھان زانٕنۍ انصارن ہٕنٛز؟ اگر معاملہٕ تہِ چھُ تیٚلہِ بوٗزِو یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ بوٗزِو سٲنۍ راے. اگر حظ تُہۍ حُکُم دِیِو سمندرس لٲیِو وۄٹھ، تُہنٛدِس حُکمس پٮ۪ٹھ لایہِ یہِ جماعت سمندرس تہِ وۄٹھ یا رسول اللہ، أسۍ حظ کرہوکھ بچہِ پنٕنۍ قتل، أسۍ حظ دِمو پنٕنۍ زوٗ تُہنٛدِ خٲطرٕ، نو نِحال کرنہوکھ پنٕنۍ قتل، مگر تۄہہِ دِمہو نہٕ آنچ واتنہٕ. أسۍ نہ حظ ونو موسیٰ علیہ السلام سٕنٛدِ قومٕکۍ پٲٹھۍ تُہۍ لٔڑِو تُہُنٛد رۄب لٔڑِن، دوٚشنہِ طرفہٕ لڑہو تُہۍ، کھوورِ طرفہٕ لڑہو، برٛونٛہمہِ طرفہٕ لڑہو، پٔتمہِ طرفہٕ لڑہو، تۄہہِ یِکُن اِرادٕ چھُ، سٲنۍ جماعت چھِ تُکُن پکنہٕ خٲطرٕ تیار. یہِ اعلان بوٗز رسول اکرم صلی اللہ علیہ وسلم، سٮ۪ٹھاہ گوٚو خۄش محمد رسول اللہ صلی اللہ علیہ وسلم. صحابن اوس حقیٖقی محبت رسول اکرم صلی اللہ علیہ. أسۍ چھِ چوٗنٛکہِ دعوا کران، مگر سون دعوا اوس تیٚلہِ برحق دعوا ییٚلہِ دعواہس پتہٕ دٔلیٖل، دٔلیٖل گٔے ییٚمہِ ساتہٕ أسۍ یہِ دعوا پنٕنہِ عملہِ سۭتۍ دِمہو ثٲبِت کٔرِتھ، تِمو دیُت عملہِ سۭتۍ یہِ دعوا ثٲبِت کٔرِتھ. یہِ آو یہِ صحابی عرض کوٚرُن، مےٚ چھُ رۄبہٕ سُنٛد قسم، مےٚ نَے تۄہہِ پنٕنہِ پان کھۄتہٕ چھُو ٹٲٹھۍ. پتہٕ فرموکھ مےٚ چھُو تۄہہِ والِدینو کھۄتہٕ زیادٕ ٹٲٹھۍ، پتہٕ فرموکھ مےٚ چھُو تۄہہِ اولادو کھۄتہٕ زیادٕ ٹٲٹھۍ، مےٚ چھُو تۄہہِ مالہٕ کھۄتہٕ زیادٕ ٹٲٹھۍ، حتیٰ کہِ دُنہیٖکہِ پرٛٮ۪تھ اَکہِ چیٖز کھۄتہٕ چھُو مےٚ تۄہہِ زیادٕ ٹٲٹھۍ. اَمہِ پتہٕ حظ ییٚلہِ بہٕ گرٕ چھُس گژھان، مےٚ حظ چھُ پیوان پنُن موتھ یاد، بیٚیہِ چھُم پیوان تُہُنٛد موتھ یاد. صحابن اوس عقیٖد نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ سپدِ موت واقع. ییٚلہِ حظ بہٕ گرٕ چھُس وۄنۍ گژھان، مےٚ حظ پیوان پنُن موتھ تہِ یاد، تُہُنٛد موتھ تہِ یاد. بہٕ چھُس دَپان ییٚلہِ أسۍ دۄشوَے ییٚمہِ دُنیا نیرو،
چونکہ تُہۍ ٲسِو جنت کٮ۪ن اعلیٰ مقامن اندر، تُہۍ ٲسِو جنت کٮ۪ن تھدٮ۪ن مقامن اندر، اگر بہٕ تیٚلہِ تہِ آسہٕ بہٕ لۄکٹٮ۪ن درجاتن منٛز، بہٕ ہٮ۪کہٕ نہٕ تُہنٛدِس مقامس وٲتِتھ، بہٕ حظ چھُس یژھان یِتھ پٲٹھۍ مےٚ دُنیاہس منٛز تُہنٛز رفاقت چھِ حٲصِل، یِتھٕے پٲٹھۍ گٔژھ مےٚ جنتس منٛز تہِ تُہنٛز رفاقت حٲصِل گژھٕنۍ. چھُ صحابن کیٛاہ اوس نبی علیہ الصلوۃ والسلامس سۭتۍ اٹیچمنٹ کۭژ ٲس، یِتھ پٲٹھۍ مےٚ دُنیاہس منٛز چھِ تُہنٛز رفاقت حٲصِل، بہٕ چھُس یژھان تتہِ تہِ گٔژھ مےٚ گژھٕنۍ، مگر ییٚلہِ مےٚ پنُن موت تہٕ تُہنٛد موت پٮ۪وان یاد، بہٕ چھُس گژھان پریشان. تُہۍ ٲسِو جنت کٮ۪ن تھدٮ۪ن مقامن منٛز، اگر بہٕ جنتس گوس بہٕ آسہٕ لۄکٹٮ۪ن مقامن منٛز، بہٕ واتہٕ نہٕ تُہنٛدِس مقامس. خاموش گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس کیٛاہ دِمہٕ بہٕ جواب؟ حتا نزل جبریل، یوٚتام وحی ہیٚتھ آو حضرت جبرائیل علیہ السلام. وحی ہیٚتھ کیٛاہ آیہِ؟ تِمو أنۍ وحی، أمِس دِیو خۄش خبری، فَأُولَئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ مِنَ النَّبِيِّينَ وَالصِّدِّيقِينَ وَالشُّهَدَاءِ وَالصَّالِحِينَ. یُس تُہٕنٛز اطاعت کَرِ حظ بیٚیہِ تۄہہِ پَتہٕ پَتہٕ پَکہِ، تِمن دِی رۄب انعام. انعام کیٛاہ دِیَکھ رۄب؟ تِمن تُلہِ رۄب نبیینن سۭتۍ، صِدیٖقیٖنن سۭتۍ، شُہدان تہٕ صالحیٖنن سۭتۍ. اللہ تعالیٰ تُلِن یَتھ جماعتس تہِ تِمنٕے سۭتۍ. رب العالمین تھٲیِن اَسہِ تَتہِ تہِ نبی علیہ السلام سٕنٛز رفاقت نصیٖبس، صحابن ہٕنٛز رفاقت نصیٖبس، بُزرگانہِ دیٖنن تہٕ اولیاءِ کاملین ہٕنٛز رفاقت کٔرِن رۄب نصیٖب. آمیٖن یا رب العالمین. اِناد خان چھُ وَنان، سلاماتس یہِ سُنٛد محبت چھُ زوٗتے جان ایمانو، سلاماتس غریٖبی منٛز تہِ تھوٚو أمۍ دِلبٔری جٲری، سلاماتس غریٖبی منٛز تہِ تھوٚو أمۍ دِلبٔری جٲری، سلاماتس ییٚمہِ سوزٕنۍ سلاما حُکمہِ ربانی، وما ارسلناک الا رحمتا لل. عظمت جنابِ محمد الرسول اللہ، شان جنابِ محمد الرسول اللہ صلی اللہ علیہ وسلم، رب فرماون وما ارسلناک الا قافۃ للناس بشیرا ونذیرا. أسۍ کیٛاہ کرو عظمت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز بیان، أسۍ کیٛاہ کرو تِہنٛز شان بیان؟ رۄب کرن پانے بیان. مےٚ چھُو تۄہہِ عالمیٖنن ہٕنٛدِ خٲطرٕ مبعوث فرمٲمٕتۍ بحیثیت بشیر نذیر یا رسول اللہ صلی اللہ علیہ وسلم. تُہۍ حظ چھُو بشیر و نذیر، تُہۍ حظ چھُو سید ولد آدم، تُہۍ حظ چھُو سید الاولین والآخرین، تُہۍ چھُو اولیٖنن تہٕ آخریٖنن ہٕنٛدۍ سردار، تُہۍ چھُو اولیٖن و آخریٖنن ہٕنٛدۍ سردار. تُہنٛدِ فیوٗز و برکات کۭتۍ زیادٕ اُمت خٲطرٕ. اِمام بُخاری رحمت اللہ علیہ، بُخاری شریٖف کِس کِتاب الرِقاقس منٛز اکھ واقعہ انن امام بُخاری، 374 نمبر، امام بُخاری کرن بیان، دپن نبی علیہ الصلوۃ والسلام سٕنٛدِ فیوٗز و برکات اور امِکۍ ثمرات کۭتیاہ زیادٕ اُمت خٲطرٕ. دپن دۄہ بنیو سیدنا ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ، دپن یِہوے اوس بشہوت. کُس اوس بشہوت؟ ابو، یِم 5000 حدیث چھِ رِوایت کران. کھٮ۪نہٕ خٲطرٕ اوس نہٕ غذا کینٛہہ. اسہِ چھُ باسان یہِ اسلام ووت پانے اسہِ تام، اسہِ چھُ باسان ییٚمہِ اسلام خٲطرٕ گٔے نہٕ محنت. أسۍ چھِنا موروٗسی مُسلمان، اسہِ اوس مول مُسلمان، بٕڈبب مُسلمان، أسۍ تہِ چھِ مُسلمان، أسۍ چھِ موروٗسی مُسلمان، اَسہِ چھُنہٕ ییٚمہِ اسلام خٲطرٕ محنت پیمٕژ کَرٕنۍ. اَسہِ آسہِ ہا اللہ تعالیٰ سُنٛد قسم ییٚمہِ اسلامٕچ سٮ۪ٹھاہ زیادٕ قدٕر تہٕ دَگ، اگر اَسہِ بِلال رضی اللہ تعالیٰ عنہ سٕنٛدۍ پٲٹھۍ آسہِ ہا تَژِ سیٚکہِ پٮ۪ٹھ پیوٚمُت شۄنٛگُن، اگر اَسہِ خُطبہ بِن عرت رضی اللہ عنہ سٕنٛدۍ پٲٹھۍ آسہِ ہا تٮ۪نٛگلَن پٮ۪ٹھ پیوٚمُت شۄنٛگُن، اگر اَسہِ صحابَن ہٕنٛدۍ پٲٹھۍ آسہِ ہن ییٚمہِ دیٖنہٕ خٲطرٕ تکلیٖف پیٚمٕتۍ برداشت کَرٕنۍ، اَسہِ آسہِ ہا زَبردَست ییٚمہِ دیٖنُک دَگ آسہِ ہا، درد آسہِ ہا ییٚمہِ دیٖنٕچ، قدر و قۭمَت زانہو أسۍ ییٚمہِ دیٖنُک کیٛاہ چھُ. مگر اَسہِ چھُ یہِ دیٖن مُفتَس منٛز اللہ تعالیٰ ہَن عطا، اَمہِ باوجوٗد تہِ چھِنہٕ أسۍ یَتھ دیٖنَس قدٕر کَران، تِمَن پیٚیہِ محنت ییٚمہِ دیٖنہٕ خٲطرٕ.
حساس حدیثن ہند راوی حضرت ابو ہریرہ رضی اللہ عنہ یہ کرن پانے بیان دپن مے لج ایک دو سٹھا زیادہ بوش مے ستو بوش مے اس نے کھانا خاطر کہیں اس نے کھانا خاطر مے زترہ دو گئی اتفاق ہے یہ پانے بے سکی جائے کرن بیان دپن یل بھی علم حدیث اوس رسول اللہ صلی اللہ علیہ وسلم نش ازبر کرن مز اوس مے بے ہوشی گسن تاری حدیث یاد کرن کرن پتہ اس مجلس مز کی اشخاص ایمن بو اسن پتھر پیمت یم اس اندر اچن ممکن چھ کن سات اس یہ لات پیون میانی گردن پٹھ تھی یم اس سمجھن شاید چھ کستا مجنون مگر یمن اوس وننے ون ہے ہس کریو یہ شو نہ مجنون یہ شو حضرت ابو ہریرہ رضی اللہ مے اس اسن بے ہوشی گمز تاری حدیث یاد کرن کرن آز ووت سوری برہ کن مگر ام باوجود چھ اس حدیث پڑھنے خاطر تیار آز یمن عالم دین اور ہے مینا ضرور تھی کی آتوار دو دم بہ شام کلاس اچھا تیار اچھن تیار آز برہ کی وری تقریباً پانچ دہ وری برہ یل آتوار اس نا آسان یہ اس مخصوص آسان اجتماعاتو خاطر دینی پروگرامو خاطر درسو خاطر اس یہ آتوار مخصوص آز چھ آتوار تھون اس مخصوص کم خاطر ہے پہلگام گھنہ خاطر ہے گلمرگ گھنہ خاطر سونہ مرگ گھنہ خاطر کوکر ناگ ویر ناگ گھنہ خاطر چھ وی آتوار مخصوص تیل اس آتوار دین بوزن خاطر مخصوص دپن اسے آز چھ سری بہت آز بوزو درس قرآن آز بوزو درس حدیث ام حدیث خاطر چھو قسم رب زبردست محنت تم صحابت ابو ہریرہ اس متعلق اس ون نیون ہے ہس کریو یہ چھو نہ مجنون یہ چھو حضرت ابو ہریرہ امس چھو پاکگی سیت گش اومت حدیث اس یاد کرن دپن بہ چھ ستو مے اک دو مے اس وارا دھو گے مت فاقی بہ دراوس سڑکہ پٹھ کہین چھم نہ کھانا خاطر ابو ہریرہ کرن بیان مے چھن کہین کھانا خاطر بہ دراوس سڑکہ پٹھ مے دوپ کا سا گوس یور یون بہ پرسا سوال قرآن مجید کس آیتس متعلق شاید نہ سمجھے سو کہ ابو ہریرہ چھ بہ چھ لج مسلمانی ہے مے پانس سے مے کھاوی ہے کیا سا دو مے یہ بہ چھ چلی ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان دپن بہ چھس شہرا یامس پٹھ بہت بہ چھس سڑکہ پٹھ بہت مے پی دور کن نظر مے وچھ اوڑ تشریفن ابو بکر صدیق رضی اللہ دپن بہ گوس خوش ابو بکر رضی اللہ نرم دل صحابی یسن سٹھا زیادہ احسان چیت امتس پٹھ دپن مے وچھ ابو بکر صدیق پکن اوڑ رضی اللہ تعالیٰ بہ گوس خوش یل ابو بکر صدیق رضی اللہ تعالیٰ عنہ مے نزدیک ووت مے کور قرآن کریم کس کس آیتس متعلق یمن سوال اصل چھن مے مقصد بہ پرس من سوال مے چھ مقصد ابو بکر صدیق گوس میانی حالت سمجھن امس گوس فکر ترن ابو ہریرہ چھ بچ یہ گوس مے گھر نین مگر ابو ہریرہ رضی اللہ عنہ کرن بیان دپن یتھی نبی یس ابو بکر صدیق رضی اللہ عنہ مینش گزرے مے یلی من قرآن کریم کس آیتس متعلق سوال کور یمو دیت مے ات سوال جواب مگر میانی حالت سمجھنے یمو دیت جواب یم گئی مینش رخصت دپن بہ چھس اتی پراڑن اما وین کس اور یمس بہ سوال پرس مے پی دور کن نظر اوڑ وچھ مے سڑکہ پکن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ دپن مے آئی بے رویس پہ بشاشت اگر نو ابو بکر صدیق رضی اللہ عنہ میانی حالت سمجھ ممکن چھ فاروق اعظمس تر میانی حالت فکر رضی اللہ عنہ یم وت مے نزدیک یمن تہ پرس مے قرآن کریم کس اکس آیتس متعلق سوال مگر مقصد چھ مے سوال جواب زانن مقصد کیا یمن گس میانی حالت فکر یم گئی سمجھن ابو ہریرہ چھ بہ چھ لجمس یم گس مے گھرنی فاروق اعظم رضی اللہ عنہ دیت مے سوال جواب یم تہ گئی مے نش رخصت مقصد گو نہ مے پورہ یہ مقصد خاطر مے سوال کور دپن ابو ہریرہ رضی اللہ عنہ پنہ جائے گئی مے تھوڑا مایوسی مے دوپ وین کس سمجھی میانی حالت مے پی دور کن نظر اوڑ وچھ مے سڑکہ پکن جناب محمد رسول اللہ ابو ہریرہ دپن مے بنو بے ذہن مے دوپ بہ پرس نبی علیہ السلام تہ سوال مگر مقصد چھ مے ہوے کس گس میانی حالت فکر ابو ہریرہ رضی اللہ عنہ کرن بیان دپن یتھی مے نزدیک آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم مے ہسا ہیت پنن لب ہلاوین بہ کرہا سوال بہ کرہا یور سوال تبسم کر جناب محمد رسول اللہ تمو کر تبسم تمو ہلائے پنن لب مبارک فرمائم یا باہر اے براڑی رچن والے دپن ابو ہریرہ رضی اللہ مے ژ کرک نیرت لبیک و سعدیک بہ حضر یا رسول اللہ
Sallallahu Alaihi Wasallam. Parmayam Pakistan message. Dapan Abu Huraira. Myani roi ki kifiyat tali samujmin undrun halat Muhammadur Rasulullah Sallallahu Alaihi Wasallam. Yoyega zetis vijanas. Zetis gasi hai nabuz shinasiyas. Sani zetis gasi yutai kirdar. Yahan shafakat gasanin. Subordinate and in the missasi. Not the pizut axus but the baitishaka. Mean Hukumarani chill, mion zishar chill. Yai shafakat gazitis mazasin. From Yabahar, Paxemesit. The Bonobo Horera Hoshigos. Medop Miani Roy Kikif Yatali Samjuk make a halach. What no Hispanungara. Medutuk Ijazat Abu Horera underats. Bid Saus under. زوجها ومنزاي أخ أمة شموج امبلنو داد جلاس محمد الرسول الله صلى الله عليه وسلم يتيم داد جلاس بلنو امسكر نبي عليه السلام سوال سوال كيف رسيس من أين هذا لبنو هي داد جلاس كيف سانوت علماء شامت الأخ فهيد يتكار نمي واقع تلمي حديث تل اگر گرس منز کانچ چیز آسی گر خاندار اچھا نمیشہ سوال کرن کی نمیشہ کاتی تھا وہ نوٹ پیٹ سوال چساز کرن مگر آز چھن مول یہ پنن ذمہ داری سمجھن یہ چھو کوڑی وچھن کالا آخ فون سبن بی آخ فون کالا آگ ڈرس سبن بی آگ ڈرس ایمی زوجان ایرن کالا تی بازر سبن تی بازر یہ دپن یم چھ چالاک ہے میں چھو کور چالاک میں چھو خاندارین چالاک یم چھو سوری زانن یم چھ تزانن ین بشو زانن یہ سمجھن چالاکیت حالانکہ امیش ذمہ داری یہ لیے کان چیز گھر سندر وشی کر تحقیق ام کچھ سا ہونے نیچویس نش وش نش وش کان چیز کوڑی نش گرواجنی نش یہ پرسی من یہ کچھ سا ہونے گرواجنی پلنو دود گلاس فرمویس من این حاد لبنو دود گلاس کچھ سا ہونے ام کور عرض یہاں سوزی ایک حدی یا رسول اللہ یہاں سوزی حدی ایک ایم پت روٹو کی دست مبارک اس کیت یہ دو دیگلاس دبن ابو حرائرہ میں کن پہ ایک نظر کیا گئی زیٹ اس مز کالٹی کیا گئی سیم اس مز آسے زیٹ کمو سے پاتو سید گئی متصف آسن فرمیس یا باہر ہی براڑی رچن والی والا بروہ کول دبن ابو حرائرہ بگوس خوش میں دب آز شم بوار ہی دوی باہ دو دیگلاس مگر بیل نزدیک آوس میں فرمو گس پنن باین کر آلو اصحابی صفہ ویلیم چی تیمن کر آلو تم تی گسن یت من شریک ابو حریرہ رضی اللہ عنہ کرن بیان دپن میو اسنا امسا دل گسن اتکہت پر مطمئن دل اس میں ونن ہے سی کیسا گسا خور آت گلاس اس من چو تیود دود اگر بھی یہ سوری ہن تی چم میسل نے بچے یہ دود چون یود تی گلاس اس من بچم تی یہ چون مین بچے چلناو نس پر قدر یہ کرن کفایت مین بچے چلناو نس پر یل بوین اصحابی صوفہ آنک بلائی تم چھ تعداد اس منز دوسطت یل تم تیا دود گلاس اس منز شریک گسن اید کیای یس دبن ابو حریرہ دل اس نمی آت موقع اس پر مانن کیا مگر حکم کر محمد رسول اللہ میں کر حکم اشتائی میل کن سات چھو بزاہر ایسی باسن زیت سن یو پاسلو شن صحیح مگر تیت من شکر مان اس من شکر آسن اچھو باسن زیت اس کے حس گو یو پاسل غلط اچھو دپن ہے امنیو یہ ہنگائی میں صورتن مز پاسلو یہ چھو غلط پاسل مگر وقت چھپت ثابت دیون کریت یہ پاسل زیٹھو اس نموت سویو سوینس حقس مز سو اس بہتر ابو حرائرہ دپن بگو سنی مسابی صفحہ بولویت ایمو بنو حصار ایمو بنو دائر میں کرو کالو یا باہر بگو اس بے خوش میں دو گوڑا ایسی می وہر دو چانس گوڑا چی زیادہ باش می لجمس ابو حرائرہ دپن بگو اس خوش میں دو بچم گوڑا ای پانی نہان پات پوش آیا مگر میں دو بو گاز باین پلناوی گلاس ابو حرائرہ دپن یہ تو اس موقع دل اس نمی یا تھا مگر حکم اشتامیل میں رو دوت گلاس ہاتھ اس کت پلنو ایک اس بایس کنو ایم چو دوت یہ گو سیر ایم پلنو واپس فرمو بیس بایس پلناو میں پلنو بیس بایس ایم تو چو دوت یہ گو سیر میں فرمو بیس پلناو میں تولی دوت گلاس پلنو بیس ایم تو چو یہ گو سیر یو تام ساری وی فردو ایک یہ دوت جو یل میں آخر اس پر ہوش گلاس اس من شدود باقی میں فرمام یا اباہر اے ابو حریرہ چا پانس دود تین چھے باش لج بس ابو حریرہ رضی اللہ تعالیٰ نو خرن بیان بلو گز دود چین میں فرمام مزید چا میں چو بے فرمام مزید چا میں چو بے
فرمایم مزید چه میکور عرض می حضرت نمکین دو دیا رسول الله مانو گو ویناشن می گنجویش چانس می پلنو ی گلاس رسول اکرم صلی الله علیه وسلم کن واپس یمو یل گلاس روٹ ابو هريره رضی الله عنه کرن بیان یمو یل گلاس لوٹ روٹ ام پچو اخرس پر دود محمد رسول الله صلی الله علیه وسلم یلتمو دود چو تیم گئی دود چت سیراب ام پت کرک الله تعالی سن شکر گزاری ام پت کرک الله تعالی سن شکر گزاری نبی علیہ الصلات والسلام سند رحمت للعالمین پیوز و برکات اور تمک ثمرات کو زیادہ اس ہکونو امیجن تکیرت اس ہکونو امیجن تکیرت کی رب العالمین ان کر مختلف آیات بینات اندر تہم تزرت بجر تہم تزرت بجر بیان اس میں آیت پر ابتدا سمز تتمزمون ربن لقد جاءكم رسول من انفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم اسوز تو ایمن سو اخ پیغمبر یس حریص شو اخ چیز اس پٹ کی تو ایگوس خور واتن یل تو کان تکلیف چھ واتن یشن تمن برداشت گسن یش تمن باری گران گسن تے کیاز تم چھ مومنین ہند خاطر رؤوف رحیم تہن تکلیف چھن تمن برداشت تم چھ کھا تو گو زیادہ سے زیادہ خور واتن تم چھ کھا امی تو گو خور واتن اور اش ام چھ متعدد مثال ملن سیرت کن کتابن اند تکلیف آئی دن تل تہ کرن تمن تہندس حقس مز نبی علیہ السلام بد دعا اذا آئی واتن اون تل تہ کرن تہندس حقس مز رسول اکرم صلی اللہ علیہ وسلم بد دعا تائی فکس میدانس مز آئی کن لائن کنہ لائن والن ہندس حقس مز تکرکن بد دعا بلکہ یہ الفاظ درائی زبانی مبارک تم کیا اللہم اہد قومی فانہم لا یعلمون ای میان رب یت قوم از دی ہدایت ایمو پرزنو وین جناب محمد رسول اللہ ایمو پرزنو سین بو ربا ایمن دی ہدایت پتھروں کی بارش نبی پر ار نبی یہ دعا کر رہے ہیں بخش دے میرے مولا انہیں تو یہ ہمیں ہی نہیں جان پائے رب یہ پرزنوین رسول اکرم صلی اللہ علیہ اگر نہ وہ یمن میلو ہدایت ممکن چھ یہ ہندن نسلن میلے ہدایت یہ نسل کرن اسلام قبول بد دعا کرکھ نہ ات قومس تہ یم چھ کھان یل تہ خیر چھ واتن یل تہ شر چھ واتن یہ شر چھن یہند خاطر ناقابل برداشت کیاز یم چھ تہند خاطر رؤوف تہ رحیم الله تعالى فرماون لقد من الله على المؤمنين اذ بعث فيهم رسوله رسول رحمت سنشان لوقا منت تو ربن ربن تو منت تو هيكون كرن مبعوث حضرت رسول كريم صلى الله عليه وسلم منت تو انسانية تسبت الله تعالى احسان كر انسانية تسبت الله تعالى واقعی چھ عظیم احسان اللہ تعالیٰ سن اس کن آو مبوس کرنا جناب محمد رسول اللہ تم چھ نعمت سانی خاطر تم چھ انسانیت خاطر نعمت تے وچھو نعمت عظیم کیا چھ محمد رسول اللہ صلی اللہ علیہ وسلم دوہ بنیو دربارس من چھ رسول اللہ صلی اللہ علیہ وسلم بہت دربارس من چھ بہت خاتون آخائے عرض لج کرنے دو پن نبر نیرو می حض چھ توی کہت وانے رسول اللہ صلی اللہ علیہ وسلم اترو مجلس اتی درائی امس خاتون ہنس کہت بوسنے یہ لج عرض کرنے دو پن یتین حقون بوینت ام پت درائی دور پہم دوپن یوتن یو یتن ونہو نبی علیہ السلام درائی امس پت پت کت بوزن خاطر اوتن وات یل بی عرض کر دوپن یتن ہکون ونت ام پت گئی بی دور دوپن یوتن یو یتن ونہو رسول اللہ صلی اللہ علیہ وسلم درائی اوکن صحابہ آئی ام لگ عرض کرنے یہ سے مجنون خاتون امس حض دماغ رومت یہ سے پاگل یہ سے دیوان یہ ونی ام پت بدل جائے ونائے بدل جائے ونائے امس نہ عقل کرن کم رسول اللہ صلی اللہ علیہ وسلم فرموخ مت چھ معلوم امس ہند دماغ چھ زانن یہ مجنون بہ چھ زانن یہ پاگل یہ دیوان صحابو کر عرض تیل کیا چھ تو امس پت پت پکت فرموخ صحابو یہ دپن بحث ونائے کت یل نہ بہ ام سند بوز تیل کس بوز ام سند بوز محمد رسول اللہ عظیم احسان امت خاطر حضرت رسول کریم صلی اللہ علیہ وسلم اسکوتا قدر پزت احسان اس کر اسکوتا قدر دان پزم نعمتک روزن اشا قدر دان رسول اکرم صلی اللہ علیہ
بشاز قدر دان دعوہ شایس پنی پنی جائز سری بڑی بڑی کاران مگر حقیقی قدر دان چھن اس رسول اکرم صلی اللہ علیہ وسلم ابو شایس زوال ابو شایس مصیبت ابو شایس ظلمی چی چکیمن پیسنے ون سپر کشیری اندر برمہ سندر فلسطین سندر اسید سپر زیادتی گسن تکیزی اشن وفاداری جناب محمد رسول اللہ اشن ام نعمت حقیقی قدر دان دعوہ شو مگر دعوہ اس پر چھن عمل دعوہ اس پر چھین عمل کاش اس حقیقی فرما بردار آسا رسول اکرم صلی اللہ علیہ وسلم کاش اس دین حقیقی وفادار آسا امام ابن تیمیہ رحمہ اللہ کرن بیان وقد زمین اللہ لکل من اتا الرسول رب العالمین چو زمانت دیون یلتے وفادار بنیو حضرت رسول کریم صلی اللہ علیہ یلتے امین نعمت قدردان بریو رب العالمین چو زمانت دیون دون چیزن ہنس کسن چیزن ہنس دون چیزن ہنس چو زمانت نمبر اخ ان یهدیہو رب دیو تو ہدایت ہدایت کو چھا بڑھ کے سرمائی ہدایت کو چھا بڑھ کے دولت ہدایت کو چھا بڑھ کے دعا قرآن مجید پڑھو سورہ شفا یس سدہن فرض رکعتن من دہس پڑھن نوافل آشن پڑھن تتھ من سورہ فاتحہ پڑھن چھو حس اے پڑھن چھو پڑھن ویزو ام ورش نماز لا صلاة لمن لم يقرأ بفاتحة الكتاب سورة فاتحة ورشن نماز سورة فاتحة شئس پڑھن ات سورة فاتحة سمجھو سے دعا اللہ تعالیٰ نہیں سو دعا کیا اہدن الصراط والمستقیم ہدایت چھ بڑ سرمائے ہدایت چھ بڑ دولت ہدایت خود بڑ سرمائے تو بڑ دولت ایک نوے ست اگر بدل کیا آسے آئیم خود عظیم اللہ تعالیٰ دی ہے اس تمیک حکم کے سو دعا منگیو اللہ تعالیٰ حس مگر ربن دب تو منگیو اللہ تعالیٰ حس کیا ہدایت ہدایت چھو عظیم سرما یہ میں ہدایت نصیب گو سو گو رستگار یہ دنیا سمجھ دی آخرت کس دنیا سمجھ دی این یهدیہو رسول اللہ صلی اللہ علیہ وسلم آسن بنیو وفادار امین نعمت تک بنیو قدردان رب دیو ہدایت رب دیو وینصرہو بیدیو اللہ تعالیٰ نصرت دائی اچھنا نصرت ساڑن اللہ تعالیٰ ہس ساڑن چھا ہس اچھنا ربس نصرت ساڑن سو پہر عالمی دنیا ہس مز مسلمان اللہ تعالیٰ ہس کمیوک سوال کر نصرت دک نصرت مینید گو اللہ تعالیٰ دین اس پتا اللہ تعالیٰ دین مسلمان کامیابی اچھنا ربس نصرت ساڑن یہ زن خالد صاحب چھو وانن شڑین ہن رتوتن لارن خدایا چھ امات نصرت اس پرارن خدایا ربا کرتن یہ امت رستگار کرتن یہ امت اس نصرت پانن آتا وینصرہو نصرت دی اللہ تعالیٰ کر یلی اس پت پت پکو محمد رسول اللہ تم سن وفادار بنو امی نعمت تک قدر دان بنو چھ امات نصرت اس پرارن خدایا سن حالت زار کیا دنیا سمز بچے مین سن دشمن یت حدستان بچے مین سن دشمن یت حدستان یتن پیم وقتتن مارن خدایا چھ امات نصرت اس پرارن خدایا رب آز شیت جماعت اس اندر اس جمع سب دیمی رب سوال چھ کارن لچن سا سن نمازن منز سا مسجد لچن سا سن نمازن منز سا مسجد صلاحو دین اخ سارن خدایا چھ امات نصرت اس پرارن خدایا وینصرہو اگ دیو رب ہدایت بی دیو اللہ تعالی نصرت دیو اللہ تعالی
Yedi Rasul-i Rahmet Aleyhisselam sin vafadar benu emin nyamatik sahi kadirdan benu. Sahabın dutna Allah Teala'nın izzet ve kar. Timin dutna Allah Teala'nın tazar te bajar. Timin disna Allah Teala'nın nusrat. Magar kar yel tim pat pat pik Muhammedur Rasulullah. Timo kur ohdas mas ekis hukmas hukum uduli. Zinet jango shikastas mas tabdil. Yus jang sahabu zun mutos. Ekis hukmas kuruk hukum uduli. Zun mut jango shikastas mas. Tre azim jungler Medinas mas sahabu. Kats az jang? Tre azim jang. Akh loduk zahijri mas jenge? Kya az loduk? Jenge Badr. Tem pat loduk? Jenge Uhud. Tem pat loduk jenge Ahzab ya jenge Khandak. Imay tre azim jungler ik na Medinas mas? Yus jenge Badr os. Suzun musalmano. Yus jenge Uhud os. Gor zun musalmano? Pat horuk. Pat go zun mut jang shikastas mas? Yus jenge Khandak ya jenge Ahzab os. Gor hor musalmano. Magar pat? Pat zunuk. Ulama shikaran bayan. Tre mukhtalif jang? Tre mukhtalif nawiyat, tre mukhtalif kayfiyat. Godnuk jang yani jengi Badr musalmanu zun. Jengi Uhud musalmanu zun pat horuk. Jengi Khandak musalmanu hor pat? Zunuk. Waja? Ulama shi farmawan. Daban yus godnuk jang os yata jengi Badr shi? Yata jengi Badr shi wanan. Zichi is as musalmanan nish. Gots as? Eyad te yu zarurat lagnyo. Zichi is as musalmanan nish. Gots she is? Number akos tawakkul te iman. Rabbul Alameen is bit. Number zos itaat jinaabi Muhammadur Rasulullah. Donway she is as. Rabbas bit os tawakkul te iman. Bias Nabi alayhi salam sin zitaat. Yel jengi Badr sajo. Allah ta'ala hindis musalmanan. Nusrat. Kam yebi dis Allah ta'ala hindis musalmanan. Dis ne khas? Sattat ay dushman qatil karna. Sattat ay qayad. Sattat ay qayad karna. Aym potos doyim jeng. Jengi? Jengi Uhud. Gorzun musalmanu. Zinit jengu shikastas mus tabdil wajah. Tawakkul te iman os rabbul alamin is per barabar. Tawakkul as te iman is mus ayin kemi? Tilkatan gai chuk. Rasulullah sallallahu alaihi wasallam tul kaif lak. Jamaat ak panchan nafran per mushtamil. Iman farmok toy bihiu jabli rumatas per. Tirandaz asim Sa'id bin Jubair radiyallahu anhu thuk iman zut. Farmok agar toy wuchu janwar wasan bon tim tulan digi digi son maz musalmanin hun maz. Tel tina satrajo yi pahad. Yal trajo na yi pahad. Yal maidani Uhud sajo. Musalman gai galib. Dushmano yot salun. Yal dushmano yot salun yot. Ijtihadi khata go sahaban yemlege kez be isman ne he musalman gay jang sit musalman gay fata sit kamya musalmanan kar rab nusrat ata is karo mali ganimat jama mali ganimat karo yusman commander os Sa'id bin Jubair radhiyallahu anhu ye logo khwan ne ash hukum janab Muhammadur Rasulullah sallallahu alaihi wasallam is hakuni ye pahad trait ye tirukyo ye mudub khay hukum hasa chu thik askar hukumch farma bardari askar hukumch tamil chunki nabi alayhi salam sun ishar os as gay jang zianin asasa dis allah taala han pata wanchan zarurat pahadas par bianch ijtihadi khata go jama sim wid bon khalid bin walid radhiyallahu anhu yuta utam usun ne islam kurmut qabul kiya yaw jabli rumat ki patmi taraf hamla korun satat sahaba gay shahid Iman andar Shafiq Petros Hazrat Hamza radiyallahu ta'ala Iman andar Musab bin Umaros radiyallahu ta'ala Musab bin Umar go shahzad amis mutallaq chi sirat nigar lekhan tuta os amir yeli libas os lagan ye libas os na arbas mas even tayar karn amsin khatro os libas even arb nabr per tayar karn yeli sran os karn utr sit os gusul karn lukhaj bane hat pradal ye kar kar gusul is karo utar jama ye me gali niaranos musab bin umar khawatinan hus lan us lagan tim chatan pet khasan mis wishna khatr yu to us khubsurat magar ye islam khurun qabul walidan uchun us sore shahzad gi aye chin to pes islam trao
ژٕ چھُکھ سانٮ۪ن چشمن ہُنٛد تیٚلہِ ژٕ چھُکھ سانٮ۪ن چشمن ہٕنٛز رونق تیٚلہِ ٹھنٛڈک سانٮ۪ن چشمن ہٕنٛز اگر اسلام ترٛووُتھ. أمۍ دوٚپُکھ اسلام ہٮ۪کہٕ نہٕ ترٛٲیِتھ. یِتھ پٲٹھۍ چھِ أسۍ وَنان أچھ پٮ۪ٹھ مٔنٛزۍ زٔرناوٕنۍ. راتھ تام ٲسۍ یِم ژٕ دۄدٕ تہٕ دانہٕ رَچھان، آز چھِ یِم دَپان لِباس تہِ کَڑ نٮ۪بر. دوٚپُس موجی ژےٚ چھِ یِم شفیٖق سَتٕر کَمہِ سۭتۍ چھُپاو؟ دَپان ماجہِ لَگووُس پرٛون کَملہِ ٹُکرا. دوٚپنَس رَٹ ییٚمہِ سۭتۍ چھُپاو. یِہوے پرٛون کَملہِ ٹُکرٕ وولُن پَنٕنِس جِسمَس. ییٚلہِ مسجِدِ نبوِیَس منٛز اوس نہ نٮ۪ماز پَرنہٕ یِوان، یِہوے پرٛون کَملہِ ٹُکرٕ ؤلِتھ وَدان اوس محمد رسول اللہ صلی اللہ علیہ وسلم. صحابہٕ ٲسۍ عرض کَران تُہۍ کیٛازِ وَدان؟ فرماوان ٲسۍ کہِ مےٚ پے مُصحبَس کُن نظر، بہٕ چھُس سونٛچان کَتھ شہزادانہٕ زِندگی کوٚر یِمو رۄخصت اِسلام خٲطرٕ. عہدَس منٛز گوٚو یہِ تہِ شہیٖد، أمِس ٲس شکر رَلان رسول رحمت سٕنٛدِ مُبارک شکلہِ سۭتۍ. اَوَے کوٚر کُفارو افوا تَتہِ، اَسہِ کوٚر شہیٖد محمد رسول اللہ. اَصٕل اوس شہیٖد سَپدیومُت مُصعب بن عُمَیر رضی اللہ. یہِ ژھور پَتہٕ رسول اکرم صلی اللہ علیہ وسلم. صحابَن فرموُکھ یِم صحابی شہیٖد سَپدے، یِمن شہیٖدن اَندر وٕچھُن میون مُصعب ما چھُ کُنہِ، سُہ چھُنہٕ کُنے یور نوٚن، مُصعب ژھٲڑِہُن. صحابو کوٚر عرض مُصعب چون چھُ شہیٖد گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حظ چھُ شہیٖد گوٚمُت. اور معاملہٕ چھُ عجیٖب. صحابو کوٚر عرض معاملہٕ حظ چھُ عجیٖب، فرموُکھ کیٛاہ دٔلیٖل؟ تِمو کوٚر عرض دوٚپُکھ أسۍ چھِ تٔمِس کَفنَس منٛز یَژھان سَر چھُپاوُن، کھۄر چھُ روزان نٔنی. کھۄر چھِس یَژھان چھُپاوٕنۍ، سَر چھُ روزان، تٔمِس حظ کَفنہٕ تہِ پَرٕ، کَفنہٕ تہِ چھُنہٕ برابر. فرمٲیِکھ سَر چھُپٲیہُس، کھۄرَن پٮ۪ٹھ ترٛٲیہُس گاسہٕ، یِتھَے پٲٹھۍ کٔرِہُن دَفَن میون مُصعب رضی اللہ تعالیٰ. یِم تہِ گٔے شہیٖد، سَتَتھ صحابی گٔے عہدَس منٛز شہیٖد، حتیٰ کہِ زخمی گوٚو پانہٕ محمد رسول اللہ. یِم آیہِ أکِس کھۄڈَس اَندَر لاینہٕ. ییٚلہِ آز تہِ چھِنہ عہدَس پٮ۪ٹھ گژھان عہد پہاڑ کِس دامنَس تَلہٕ کَنۍ، ییٚلہِ حُجاج چھِ زِیارت خٲطرٕ گژھان، برابر چھِ سُہ سیٖرتُک یُس یہِ پہلوٗ چھُنا بیان آمُت کَران، یہِ پہلوٗ چھُ چشمَن برونٛہہ کَنۍ یہِ گردِش کَران تَتہِ. سُہ پہاڑ چھُ وٕنکیٚس تہِ موٗجوٗد، عہدُک پہاڑ. أتھۍ عہدٕکِس پہاڑٕ کِس دامنَس تَلہٕ کَنۍ آو أکِس کھۄڈَس منٛز لاینہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. صحابَن تہِ باسیٚو شاید چھِ شہیٖدٕے گٔمٕتۍ رسول اکرم صلی اللہ علیہ وسلم. پَتہٕ پیٚیہِ نظر کٔمِس؟ سعد بن ابی وقاص تہٕ طلحہ بن عبیدُللہ رضی اللہ عنہما. یِمن پیٚیہِ نظر، یِم آیہِ، یِمو بَنو حِصار رسول اکرم صلی اللہ علیہ وسلمَس أنٛدۍ أنٛدۍ. طلحہ بن عبیدُللہ لوٚگ وَننہِ ییٚلہِ تِمو نبی علیہ السلام وٕچھ ٹھیٖک، تِمو وٕچھ رسول اللہ صلی اللہ علیہ وسلم باقاعدٕ حیات، یِم لٔگۍ عرض کَرنہِ وۄنۍ چھُپٲیِو تُہۍ میون پَنُن سَر میٲنِس پیٖٹَس پَتہٕ کَنۍ، یہِ نہ حظ تُہۍ پَنُن سَر تُلِو تھوٚد، یہِ نہ حظ سَرِ مُبارک نٮ۪بر کَڑکھ. فرمٲیِس اے طلحہ ژٕ کیٛازِ چھُکھ یہِ وَنان؟ دوٚپُن اگر دُشمَن حملہٕ کٔرِو سُہ حملہٕ گوٚژھ میٲنِس سیٖنَس پٮ۪ٹھ گژھُن، تُہۍ گٔژھِو صحیح سلامت روزٕنۍ یا رسول اللہ. رِوایتَن منٛز چھُ شیٖتھ وار کٔرِتھ دُشمَنو تلوارَن ہٕنٛدۍ. ییٚلہِ سعد، ییٚلہِ طلحہ بن عبیدُللہ رضی اللہ عنہ باسیٚو بہٕ ہٮ۪کہٕ نہٕ تلوارِ سۭتۍ وۄنۍ دِفاع کٔرِتھ، یِم لٔگۍ اَتھو سۭتۍ دِفاع کَرنہِ. یُس زَن کھوٚوُر اَتھٕ چھُ، پانٛژوٕے أنٛگجہِ پے پَتھر طلحہ بن عبیدُللہ رضی اللہ عنہس، مگر دِفاع کوٚرُن زُو کھۄتہٕ محمد رسول اللہ. نبی علیہ السلام ییٚلہِ وفادٲری وٕچھ نہ، فرمٲیِس فاوجب تلحتہ، اے طلحہ ژےٚ پٮ۪ٹھ گوٚو جنت واجب. سعد بن ابی وقاص وَنان ییٖتیٛاہ اَمہِ دۄہ کۭتیٛاہ تیٖر چلٲے مےٚ چھُنہٕ ذہنَس منٛزٕے، بٔلکہِ کیٚنٛہہ کَمان تہِ پھٕچہِ میانٮ۪ن اَتھن منٛز. رسول اللہ صلی اللہ علیہ وسلم گٔے میٲنۍ بہادُری وٕچھِتھ خۄش، یہِ تیٖر اندٲزی وٕچھِتھ خۄش. فرمٲیِم سعد ژٕ چلاو تیٖر بیبیہی انت و امہی، ژےٚ لوٚگیہ میون مول موج قۄربان، ژےٚ لوٚگیہ میون مول موج قۄربان، ژٕ روز تیٖر چلاوان. صحابن ہٕنٛز وفادٲری. اکھ چوٗک گٔے عہد کِس مٲدانَس منٛز، توکُل تہٕ ایمان اوس رۄب سٕنٛدِس ذاتَس پٮ۪ٹھ. چوٗک گٔے، نبی علیہ السلامو دیُت حُکُم، اَتھ حُکمَس گٔے حُکُم عدوٗلی، زیٖنِتھ جنٛگ گوٚو شِکستَس منٛز تبدیٖل. اللہ تعالیٰ چھُ یہِ پیغام دِوان اَسہِ، رۄب دَپان یہِ اصوٗل بدلو نہٕ مےٚ تِمن خٲطرٕ یِم روے زٔمیٖنَس پٮ۪ٹھ ساروی کھۄتہٕ بہتریٖن لوٗکھ ٲسۍ، صحابا حظ، خیر الناس قرنی ثم الذین یلونہم، لوٗکو منٛز چھِ ساروی کھۄتہٕ بہتر گۄڈٕ انبیاء، تَمہِ پَتہٕ صحابا. یہِ اصوٗل بدلو نہٕ مےٚ صحابن ہٕنٛدِ خٲطرٕ، ییٚلہِ تِمو تہِ حُکُم عدوٗلی کٔر، زیٖنِتھ جنٛگ کوٚرُکھ اللہ تعالیٰ ہن شِکستَس منٛز، سانہِ خٲطرٕ ہیٚکیٛاہ یہِ اصوٗل بدلِتھ؟ سانہِ خٲطرٕ ہیٚکیٛاہ یہِ اصوٗل بدلِتھ؟ آز یِم اَسہِ دُتکار تہٕ پھٹکار چھِ، اَصٕل چھِنہٕ أسۍ وفادار و وفا شار کیٚنٛہہ محمد رسول اللہ. اَوَے چھِ أسۍ دُنیاہَس منٛز دُتکارنہٕ یِوان، اَوَے چھُ دُنیاہَس منٛز اَسہِ پھٹکار، اَوَے چھُ دُنیاہَس منٛز اَسہِ سۭتۍ زیادتی تہٕ ظُلُم. أسۍ چھِنہٕ رسول رحمت صلی اللہ علیہ وسلمَس نہٕ وفادار کیٚنٛہہ. ییٚلہِ نہٕ صحابَن خٲطرٕ یہِ اصوٗل اللہ تعالیٰ ہَن بدلو، سانہِ خٲطرٕ ہیٚکہِ نہٕ یہِ بدلِتھ کیٚنٛہہ. اَمہِ پَتہٕ یُس ترٛیٚیِم جنٛگ اوس،
یعنی غزوه خندق گڑ ہور صحابہ پت زیونک وجہ ام سات صحابہ تعدادس مز 3000 کیوتیا کفار مشرکین ام سات اسم سری چونکہ جمع گمت احزاب پہ وت اوی ناو جنڈس مز آئیم سری منافق تی گئی جمع یہود تی گئی جمع مشرکین تی گئی جمع امام مدینس پہ حملہ کرنے خاطرہ احزاب چھ اوی ون جنڈن ہن جنڈ آئی مز 2000 تعدادس مز مگر مسلمان تی 3000 ام سات تعدادس مز مسلمانن گو پنی جائی گمان آج 3000 یم ہیکن اس مقابل کرت یم پوچھنا اس تم سات یل 300 یم ساسن مز آج چھن کتھ آج 3000 یم چھ 2000 یم ہیکن اس مقابل کرت اطاعت اس برابر مگر توکل است ایمان اس مز گئی کمزوری اوی ہور گڑ چنگ پتہ یل توکل تو ایمان برابر آ گڑ ہور پتہ دس اللہ تعالی واپس گو یم ز چیز چھت یم ز چیز ہت چھ زندگی گزارن اکھ توکل تو ایمان تھون حضرت رب العالمین بیش اطاعت کرن جناب محمد رسول اللہ یم سٹھا زیادہ عظمت ول تو سٹھا زیادہ شان ول اللہ تعالی دین بوزن پتہ عمل کرن توفیق اللہ تعالی تھین جماعت سلامت اللہ تعالی تھین یور ان والن سلامت اللہ تعالی کرن تو سارنی پنن حفاظت اللہ تعالی کرن اس تہ پنن حفاظت اے ربا یم بیمار تمن شفا اے ربا یم گھرن اندر بیمار تمن شفا یم ہسپتالن اندر بیمار تمن شفا یم زیر نظر بیمار تمن شفا یم ہسپتالن اندر بڑن بڑن ہسپتالن اندر بیمار تمن سو شفا اش پنن محترم محترم محمد الطاف لون صاحب تمن چھ برادر سن بچہ یوزن کوما ہس من شاہ سوری سو برادر تہ گزرو تمن پرس اچانک اللہ تعالیٰ کرن تمس تہ مغفرت اور اس بچہ چھس ونکس بیمار داری اندر رب کرنس تمس شفا کاملا عطا شفا عاجلا عطا یم تہند بیمار رب تمن شفا تمن کر شفا کاملا عطا تمن کر شفا عاجلا عطا یت بستی اندر یم بستی نبر یم بیمار تمن سو شفا رب از سوزک شفا ازب الباس رب الناس واشفی انت شافی لا شفاء الا شفاؤک شفاء لا یغادر سقما رب کرن سارنی بیمارن شفا رب یم جسمانی بیمار تمن سو شفا اش چونکہ روحانی بیمار اش تہ سو شفا رب سن روح کرک پاک رب سن روح کرک پاک رب سن روح کرک پاک اے ربا کوڑی مالن پرد پوشی رب یت بستی اندر یم سانی ہمشیر تمن پرد پوشی رب العالمین تمن کر پرد پوشی رب العالمین تمن کر پرد پوشی رب یم کوڑی آباد چھت پنن گھرن اندر کرمس رب تم کرک پن نیڑی رسیر یم کوڑی منز ات دارت رب تمن سوز دین دار خریدار تمن سوز دین پسند خریدار تمن سوز دین پسند خریدار رب العالمین یت جماعتس کر پنن حفاظت یت کن جوانن کر پنن حفاظت ایمانس کر روش سنس اسلامس کر روش یوتام زند تھائک اسلامس پہ تھو زند یل موت دیکھ ایمانس پہ دموت رب سون خاتم گوس ایمانس پہ سپدن رب سون خاتم گوس ایمانس پہ سپدن اے رب دعا شی کرن از یمس حاجت تمس روا از حاضرین و مزیم حاجت تمس روا غائبین و مزیم حاجت تمس روا رب العالمین غائبین و مزیم حاجت تمس روا از کر غریبن یوری از کر محتاجن یوری از کر پتھر پیمتن یوری از کر لسگیمتن یوری از کر منن مسکینن یوری از کر یتیمن یوری لاچارن کاس لاچار گی بے قسن کاس بے قسی بے قسن کاس بے قسی غریبن کاس غربت اے تھود تلن والے پروردگار آز تلک پتھر پیمی تھود اے ربا پتھر پیمی تلک تھود یمو سوال دعا خاطر درخواست کرمت ربا تہند دعا کر قبول ربا تہند دعا کر قبول یمو اولاد حصول اولاد خاطر دعا کرمت اے ربا تمن سو صالح اولاد اولاد نری نہ کرو خاتا اولاد صالح کرو خاتا ربا از سوزو اولاد ربا جلد سوزو اولاد یمن اولاد چت سوز تم بناوخ نیک تو فرما بردار تم بناوخ نیک تو سوال رب یت جماعت حفاظت یت بستی پن حفاظت یور ان والن پن حفاظت عیالن کرنو رب روش عیالن کرنو حفاظت رب کر انسان عیالن تہ حفاظت رب کر انسان عیالن تہ خیر برکت چونکہ مسجد شریفس من آمت مسجد شریفس مختلف خرچہ جات تہ آسان اکی نویت تو خرچہ مساجدن آسان مساجدن مختلف قسم خرچہ جات آسان ونکس وارہ بستیو پہ سن یار دوس آمت اللہ تعالیٰ تھنو سارن پنس حفاظت اندر مسجد شریفس من چونکہ سری آمت مے زون مناسب کہ مسجد شریف خاطر کرو چند جمع کروا ان شاء اللہ یہ اتی نین نا تھی غورت کوتا تھی کروا ان شاء اللہ کرو ان شاء اللہ اگر اللہ تعالیٰ کن سے پنہ طرف توفیق دی ساس روپیہ پانچ ہتھ روپیہ سہ یہ پانے ہیت تو سہ کر اگر نت پہ کرو جمع تیل وتھن اکھ زہ نفر تھوت تم کریں اتھے پہ جمع نت اگر نفر دہ وہ پنچہ گھن کھڑا رۄپیس وہ پنٛژٕ ساس گژھن اسہِ ییٚتی جمع اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ امہِ علاوٕ کرٕ بہٕ بیاکھ اکھ خیالان امہِ خٲطرٕ کرو نہٕ چندٕ جمع کینٛہہ أسۍ وٕچھو کٲنٛسہِ مہ دی اللہ تعالیٰ توفیٖق خٲرس کُن چھُ دعوت یہِ کہِ أکِس مسجد شریفس چھُ اکہِ
انورٹرچ ضرورت اخ عدد انورٹرچ ضرورت اکس مسجد شریف ازیتی مسلمان چھ نماز ہند اہتمام کرن تمن چھ زبردست دقت گسن تہ نماز پرن سندر اگر تہ مز کس اللہ تعالی توفیق دی تت مسجد شریف اس انورٹر ڈونیٹ کرن سو کر اس ترب تہ سو ونی اس تہ تیل کرو انشاءاللہ پت مزید تمس ست کات یمس اللہ تعالی توفیق دی فی الحال کرو مسجد خاطر چند جمع کان چھ اس اس اللہ تعالی سند فضل سے تعاون کری مسجد تھی پٹ گیا خاموش اس تیل کرو یتھے پٲٹھۍ چند جمع تھی حظ یتھے پٲٹھۍ کرو چند جمع چلو نفر اکھ زٕ گژھن کھڑا یِم زن مسجد ہنٛد انتظامیہ آسن یِم گژھن کھڑا یِم کرن امہِ خٲطرٕ چند جمع تہٕ اللہ تعالیٰ ییٚمِس یہِ توفیٖق دی چوٗنٛکہِ وۄنۍ چھِ آمتی ہَتھ پنٛژاہ رۄپیہِ پانٛژھ ہَتھ ساس ییٚمِس اللہ تعالیٰ یہِ توفیٖق دی رۄب کٔرِن تُہُنٛد یہِ دیُن قبوٗل تُہنٛدٮ۪ن بٮ۪مارن کٔرِو رۄب شِفا مےٚ چھِ پنٕنۍ محترم سُمبلہٕ پٮ۪ٹھ آمٕتۍ پنٕنۍ یار دوس دپان یِمن تہِ حظ چھُ کُستام بٮ۪مار